تُہۍ کوٗتاہ ٹایم دِیِو؟ وٕچھو حظ کوٗتاہ ٹایم۔ تُہۍ کوٗتاہ دِیِو؟ 2-2.5 مِنٹ۔ تُہۍ؟ مان ژٕ 2.5 مِنٹ۔ 3 مِنٹ چھِ وۄنۍ ٹوٹل۔ کوٗشِش چھِ تۄہہِ کَرٕنۍ 2.5 مِنٹَن منٛز۔ بسم اللہ، پَکھ سا۔ کٔرِو سا بسم اللہ۔ شاباش۔ 2.5 مِنٹَن چھِ آمٕتۍ یِم کَتھ کھٮ۪نہٕ۔ تۄہہِ چھُو کھیٚنۍ 12۔ شاباش عمران، عمران جلدی۔ عمران لگ کوئک، کوئک۔ 3 مِنٹ چھُ ٹایم۔ کھیوٚن چھُ لگاتار۔ کھیوٚن چھُ لگاتار۔ کھیوٚن چھُ لگاتار۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ، ٲٹھ، نَو۔ ییٚمِس چھِ وۄنۍ نَوَے۔ بیٛاکھ چھُ دٔہِم۔ 1 مِنٹ گوٚو، 1 مِنٹ گوٚو، 1 مِنٹ گوٚو۔ شاباش۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ۔ پانٛژھ ہا، پوٗنٛژِم کھٮ۪وان۔ شاباش، شاباش عمران، شاباش عمران صٲب۔ اگر شاباش، شاباش، شاباش عمران صٲب۔ یا زینہِ مگر۔ عمران صٲب، شاباش۔ عمران، عمران، شاباش۔ عمران، شاباش، شاباش۔ عمران، عمران، گوٚو 2.5 مِنٹ۔ جلدی آ، جلدی، جلدی آ۔ شےٚ مۄکلٲیِن۔ 1.5 مِنٹَس مۄکلٲیِن شےٚ۔ 1.5 مِنٹَس مۄکلٲیِن شےٚ، 1.5 مِنٹَس۔ جلدی آ، ٹایم واریاہ۔ جلدی، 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 جلدی۔ جلدی، عمران۔ جلدی آ، عمران۔ شاباش، وُنہِ، وُنہِ، مِنٹ، وُنہِ، مِنٹ۔ 2 مِنٹ گٔے۔ مِنٹَس منٛز چھِ ژور، مِنٹَس چھِ ژور۔ شاباش، شاباش، عمران، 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 عمران۔ 1.5 مِنٹ چھُ، 1.5 مِنٹ۔ شاباش، شاباش، شاباش۔ فیصل صٲب، کیٛاہ چھِو تُہۍ وَنان؟ ٹرٛاے کٔر مےٚ اَصٕل، مگر البتہ اوس أمِس ٲسٕے منٛز۔ تُہۍ کیٛاہ چھِو وَنان؟ برابر 3 سیکنڈ، 3 سیکنڈ۔ نہ، گۄڈٕ بوز میٛٲنۍ کَتھ۔ سُہ کوٚت گوٚو؟ نہ، گۄڈٕ بوز، گۄڈٕ بوز یورٕچ کَتھ۔ نہ، 1 مِنٹ بوز ژٕ۔ چیلنج، یہِ اوس وُلٹہٕ چیلنج، سُہ چھِ أسۍ مٲنِتھ، مگر کمپلیٖٹ گوٚو نہٕ یہِ کینٛہہ۔ مان ژٕ، ٲسَس منٛز روٗد۔ ٲسَس منٛز روٗد۔ البتہ بوز سا یوٗرۍ ژٕ۔ کوٗشِش 3 مِنٹ، کوٗشِش، 5 سیکنڈ۔ کوٗشِش کٔر أمۍ واریاہ۔ گۄڈٕ بوز ژٕ میٛٲنۍ کَتھ، کوٗشِش کٔرٕتھ ژےٚ واریاہ، مگر چیلنج حِساب اگر وٕچھو، ژےٚ زیوٗنُتھ نہٕ کِہیٖنۍ۔ کِہیٖنۍ، آ، تَمہِ حِسابہٕ۔ تَتھ کیٛاہ چھُکھ ژٕ وَنان؟ کیٛاہ حظ تُہۍ یہِ ؤنِو؟ نہ، گۄڈٕ بوز، چیلنجر اوسُکھ نا ژٕ؟ أسۍ چھِ وَنان یی، ژےٚ زیوٗنُتھ نہٕ کِہیٖنۍ، ژٕ کیٛاہ چھُکھ وَنان؟ نہ، پَتہٕ توتہِ اوس کھیوٚمُت بَتہٕ۔ نہ، کھیوٚمُت اوس ژےٚ، بہٕ چھُس نا وَنان ژےٚ، دوٚپمَے، بہٕ چھُس وَنان، گوٚو 1 مِنٹ، 1 مِنٹ۔ مگر البتہ ژےٚ ہیوٗ ٹرٛاے کَرِ نہٕ کٕہٕنۍ۔ یوٗتاہ ژےٚ ٹرٛاے کٔرٕتھ نا، وۄنۍ گوٚو اَکھ چیٖز، اَسہِ کوٗتاہ اوس تھوٚومُت پرٛایز اَتھ؟ 300 دِمو نہٕ أسۍ کِہیٖنۍ۔ نہ، بہٕ چھُس وَنان 3 مِنٹَن۔ 3 مِنٹَن ٲسۍ 300۔ مگر 300 دِمو نہٕ ژےٚ أسۍ برابر کِہیٖنۍ، وۄنۍ وَنَے کیٛازِ؟ ژےٚ دِمو أسۍ 200 رۄپیہِ۔ ٹھیٖک چھُ، ٹھیٖک چھُ، ٹھیٖک چھُ۔ بہٕ دِمے ژےٚ 300 برابر۔ وۄنۍ ژٔٹی مےٚ 100، ژوٚٹی ژےٚ مےٚ کَتھ۔ أمۍ اوس نا تھوٚومُت، نَتہٕ گژھِ مےٚ 100 سۭتۍ گژھِ نہٕ مےٚ کینٛہہ۔ بہٕ آوُس تَتہِ پٮ۪ٹھ، مگر یہِ کَتھ ژوٚٹٕے ژےٚ مےٚ؟ صحیح۔ یہِ روٗدُے ژےٚ بہتر گژھِ ژےٚ 93 دِنۍ۔ نہ، گۄڈٕ ژٕ بوز، نہ۔ Appreciate, appreciate. ژٕ بوز، ژٕ بوز میٛٲنۍ کَتھ، أسۍ چھِنہٕ یِوان کٲنٛسے۔ أسۍ چھِنہٕ، بوز یہِ، اگر ٲسَس منٛز اَسہِ چھِ یہِ پَنُن اَکھ کیٛاہ ٹٔرٕم، یہِ چھُ آسان کمپلیٖٹ سویلو کَرُن۔ وۄنۍ گوٚو ییٚمِس دیُت مےٚ، أمۍ پھُٹرو میون رِکارڈ تہِ۔ بہٕ تہِ اگر یِتھ کٲٹھۍ کرٕ نا ٹراے، کرٕ نہٕ بہٕ یہِ کمپلیٖٹ کِہیٖنۍ۔ ژےٚ چھُس بہٕ تَوَے 200 دِوان، کیٛازِ ژےٚ کوٚرُتھ بیسٹ ٹراے، 200 رُپیٖز۔ پَتھ ژَٹے بہٕ پَتھ ژےٚ۔ نَتہٕ دِمے نہٕ ژےٚ بہٕ یِم 200 تہِ کِہیٖنۍ۔ مگر کٔرٕتھ ژےٚ بیسٹ۔ اگر بہٕ وَنہٕ کشمیٖری فُڈ چیلنج کہِ طرفہٕ، یہِ چھُ فُڈی۔ کیٛاہ چھُکھ ژٕ؟ کھٮ۪نہٕ وول چھُکھ ژٕ۔ ژےٚ آیہِ میٛٲنۍ کَتھ سمجھ؟ بیٚیہِ چھُ یہِ چیلنجر تہِ۔ چلو، چیٲرٕس اکھ أمِس خٲطرٕ۔ کیٛازِ یہِ اوس وُلٹہٕ چیلنج اکھ، البتہ اَسہِ اوس تھوٚمُت تۄہہِ 2.5 مِنٹ، مگر 5، وۄنۍ اَسہِ مگر اوٚڑ مِنٹ بیٚیہِ، کیٛازِ یہِ اوس وُلٹہٕ چیلنج۔ تہٕ ییٚتنَس ژےٚ دِمے بہٕ 200۔ اَتھ ژوٚٹٕے مےٚ ژےٚ اَتھ کَتھ؟ کَتھ؟ اوس یہِ کِنہٕ نہ؟ اَکھ سنٛگتر اوس یہِ؟ اَکھ سنٛگتر اوس یہِ؟ تھوڑا۔ بہٕ گٔیَس سانہِ طرفہٕ۔ چلو، ٹھیٖک نہ، مےٚ کٔر بیسٹ ٹراے۔ بابا، اکھ چیٖز چھُنہ، اکھ چیٖز چھُنہ، بہٕ وَنے ژےٚ بیٛاکھ چیٖز۔ اگر وارٕ وارٕ گژھِ نا رٮ۪تہٕ کول، وٕنکیٚس چھِ یہِ کیٛاہ چلان، فروری چھےٚ چلان۔ فروریَس منٛز کَرِ نہٕ یہِ کٕہٕنۍ یِتھ کٲٹھۍ۔ مارچَس منٛز اگر گژھِ نا، یہِ گژھِ 2.5 مِنٹَن۔ دۄہ کھۄتہٕ دۄہ گژھِ یہِ وۄنۍ کیٛازِ؟ گرم، گرم۔ آ، گرم گرم۔ کیٛازِ یوت ژٕ وٕچھُتھ، اَتھ اوس نہٕ شوٗر اوسمُت، یہِ اوس نہٕ وۄتھان کِہیٖنۍ، نَتہٕ گژھِ ہا یہِ 2.5 مِنٹَن۔ چلو، ییٚتَس کوٚروٕ تۄہہِ کیٛاہ تام پارٹِسِپیٹ، یہِ گوٚو خبر کیٛاہ۔ توتہِ چھُ فری اَتھ منٛز۔ ہر وقت کباب یہِ آسہِ نا۔